عزاداران، سوگواران، اے امت یتیم، اللہ تعالیٰ کٔرِن یتھ قومس ہمت و حوصلہ عطا۔ پروردگارا، دشمنان ولایت، دشمنان اسلام کرُکھ نیست و نابود۔ اسرائیل و امریکہ تہٕ تِہنٛدۍ حامی کرُکھ نیست و نابود۔ مسلمینن، مومنینن کر عزت و آبرو عطا۔ بہرحال، قرآن چھُ جایہِ جایہِ تائید و تصدیق کران یِمن مرد حقن، یِم نہٕ موتس کھوژان، بلکہ بٲطلس برونٛہہ کنہِ چھِ گردن جھکاونہٕ بجایہِ سر تھاوان اسلام چہِ سرفرویی خٲطرٕ پیش پیش۔ یہِ چھِ سٲنۍ وراثت، یہِ چھُ سون ورثہٕ، یہِ چھُ سون طریٖقہٕ۔ ییٚمہِ ساتہٕ تہِ وقتُک استبداد، ظالم و جابر بیعت طلب چھُ کران، اَسہِ چھُ ہمیشہِ وُچھمُت، بیعت طلب کرنہٕ بجایہِ چھِ تاریخٕکۍ اوراق بٔرِتھ کہ حسین چھُ ہمیشہِ تہٕ حسینی کردار تھاونہٕ وٲلۍ چھِ ہمیشہِ ہر کانٛہہ چیٖز آیہِ تن تھاوان، مگر باطلس برونٛہہ کنہِ سر تسلیم خم کرنہٕ خٲطرٕ چھُنہٕ قطعاً تیار آسان۔ من المؤمنین رجال، سورہ احزاب چہِ آیہ کریمہ، پروردگار عالمین ونان، مےٚ تھٲے مومنن اندر تِم مرد، رجل چھُنہٕ ییٚتٮ۪تھ مراد نفر، بلکہ رجال یعنی مرد میدان، صدقوا ما عاهدوا الله، یِمو یُس وعدٕ پننِس پروردگارس سۭتۍ روز الستس منٛز کوٚرمُت، ألا تعبدوا إلا إياه، خدایس ورٲے چھُنہٕ قطعاً کٲنٛسہِ برونٛہہ کنہِ سر جھکاوان، نہ چھُ تسلیم گژھان۔ اگر تِہُنٛد معبود چھُ، اگر تِہُنٛد سرپرست، اگر تِہُنٛد حامی چھُ، سُہ چھُ خٲلی پروردگار عالمین۔ تِمو چھُ وعدٕ کوٚرمُت اللہ تعالیٰ سۭتۍ کہ أسۍ کرو نہٕ قطعاً دُنیاہس منٛز معمولی حقیٖر دُنیا باپتھ ایٖمانُک سودا، نہ پننہِ زندگی ہُنٛد سودا۔ مومنین، کربلا چھُ امہِ آیہ کریمٕچ بہترین تفسیر تہٕ تعبیر۔ صدقوا ما عاهدوا الله، یِمو وعدٕ الہی کوٚر، یا پننِس زمانس منٛز حضرت حمزہ شہید، شہید اول، یا جعفر طیار سُنٛد ذکر ونو أسۍ۔ قرآن چھُ یِمن تمامن ییٚمہِ آیہِ سۭتۍ عزتُک سہر گنٛڈان، عزتُک تاج ولان کہ أسۍ ہسا چھِنہٕ وعدٕ کُنہِ جایہِ پھُٹراون وٲلۍ۔ سُہ حضرت حمزہ ٲسۍتن پننِس زمانس منٛز، سُہ میثم طمار دارس پٮ۪ٹھ ٲسۍتن، سُہ جعفر طیار پنٕنۍ بازو دِتن، یِم آیہ کریمہ چھِ تِمنٕے پٔزۍ پٲٹھۍ شوٗبان تہٕ تِمنٕے عزتُک تاج برسر تھاوان۔ فمنهم من قضى نحبه، تِمن منٛز چھِ اکھ جماعت یِمو لبیک کوٚر۔ یقیناً حضرت حمزن کوٚر لبیک، حضرت میثمن کوٚر لبیک، مگر کینٛہہ چھِ یِمن وُنہِ یہِ وعدٕ پوٗرٕ کرُن چھُ۔ اَسہِ چھُ سُہ فخر، اَسہِ چھُ اعزاز کہ ہر کانٛہہ چھُ تمنا کران۔ عزتُک موت چھُنہٕ پلنگس پٮ۪ٹھ موت یُن، عزتُک موت چھُنہٕ یتھ دٔچھِنۍ کھووُر جنازس منٛز نکھ دیُن، بلکہ عزت چھُ حسین ہیٚچھناوان روزِ عاشورہ کربلاہس منٛز۔ لبیک یا حسین! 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 تِمے کربلا کا غم جسے بنا گوارا ہے، شہید کربلا کا غم جسے بنا گوارا ہے، وہ بدنصیب بدعمل اسی پہ بے شمار ہے۔ ارے او دشمن عزا، تو مر ذرا لحد میں جا، پتہ چلے گا کیا حسین ہے۔ لبیک یا حسین! لبیک یا حسین! لبیک یا حسین! لبیک یا حسین! اے ہماری درسگاہ! کربلا، کربلا! حق کا سیدھا راستہ! کربلا، کربلا! حسین جس کا بادشاہ! کربلا، کربلا! بہرحال، اگرچہ شان نزول چھُ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ، یِم پننہِ زمانٕکۍ یار و انصار ٲسۍ، تِمو اوس وعدٕ کوٚرمُت، أسۍ ترٛاوو نہٕ رسول اسلام تنہا کینٛہہ۔ أسۍ روزو ہمیشہ شانہ بشانہ پیغمبر رحمتس سۭتۍ سۭتۍ۔ تِمن منٛز چھِ کینٛہہ سُرخرو پٔزۍ پٲٹھۍ، یِمن منٛز شہید اول، ییٚمِس ونان ٲسۍ سید الشہداء زمان، حضرت حمزہ صلوات اللہ وسلامہ علیہ۔ مگر امہِ پتہٕ گٔیہِ آیہِ ختم أتھی کینٛہہ، کیازِ قرآن چھُ ازلی تہٕ ابدی، قرآن چھُ تا قیامِ قیامت ہمیشہ باقی روزن وول۔ امہِ آیتٕکۍ مصداق بنے بعد از رسول اللہ خود یتھ ماہ مبارک رمضانس منٛز امیر المومنین، امام المتقین، سید الوصیین علی ابن ابی طالب صلوات اللہ وسلامہ علیہ۔ یہِ مصداق روٗد بڑان۔ امہِ پتہٕ چھِ أسۍ وٕچھان زمانُک حسین درٛاے، پننِس زمانس منٛز امام حسن مجتبیٰ درٛاے۔ یِمو وعدٕ الہی کوٚر، مگر قطعاً بیعت کٔرٕکھ نہٕ تسلیم کینٛہہ۔ مگر افسوس، از کل ییٚتٮ۪تھ عالمس چھُ زن پچہِ پھیُر گوٚمُت، زن چھُنہٕ أچھن منٛز گاشے روٗدمُت۔ ییٚتٮ۪تھ ژۄپٲرۍ چھِ تِم ونان کہِ ایرانس پزِ نہٕ طاقتس سۭتۍ، یِمن نِش اسلحہ، یِمن نِش ہتھیار چھُ، تِمن پزِ نہٕ یِمن سۭتۍ چھیڑُن کینٛہہ۔ مگر کاش یِہنٛز چشمہٕ گژھن واہ، ییٚمہِ ساتہٕ یِم وٕچھان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، تِہُنٛد نواسہٕ حسین چھُنہٕ گۄڈٕ لشکر تیار کران، پتہٕ چھُ میدان نیران۔ تِم ٲسۍ نہٕ بوٚڑ لشکر ہٮ۪تھ نیران، بلکہ تِمن نِش اوس عزم و ارادٕ، ایمان کامل۔ تِمو اگرچہ شہادت نوش کٔر، یۄس پٔزۍ پٲٹھۍ نیک بختن ہٕنٛدِ خٲطرٕ چھِ آسان اللہ تعالیٰ سُنٛد تاج۔ تِم روٗدۍ نہٕ لشکرٕکۍ ماتحت، تِم روٗدۍ نہٕ اسلحس تابع، بلکہ تِہُنٛد ایمان، تِہُنٛد جذبہ الہی چھُ ہمیشہ تِمن تائید کران۔ آز چھُ ہر کانٛہہ ذی شعور، آز چھُ ہر کانٛہہ صاحب فہم، آز چھُ ہر کانٛہہ صاحب عقل کربلہٕ شہیدن دلہٕ سۭتۍ تہٕ وۄچھِ وٲنجہِ سلام سوزان۔ نعرہ حیدری! ایسے نہیں چلے گا۔ دونوں ہاتھ بلند کر کے زور سے جواب دینا۔ نعرہ رسالت! یا رسول اللہ! مردہ باد! مردہ باد! امریکہ مردہ باد! باپ بیٹے دونوں ذلیل! امریکہ اسرائیل! باپ بیٹے دونوں ذلیل! امریکہ اسرائیل! نعرہ حیدری! لبیک یا خامنہ ای! لبیک یا خامنہ ای! لبیک یا خامنہ ای! ہم غیرت مند ہیں، ہم غیرت مند ہیں، سن لو دنیا، سن لو دنیا، ہم آخری حد تک حسینیت کا ساتھ دیں گے، ہم آخری حد تک حسینیت کا ساتھ دیں گے، چاہے ہمارے گلے کٹ جائے، کٹ جائے، ہمارے جوان شہید ہو جائے، ہو جائے، ہم حسینی ہیں اور حسینیت کا راستہ کبھی نہیں چھوڑیں گے۔ لبیک یا حسین! لبیک یا حسین! لبیک یا حسین! لبیک یا حسین! اسرائیل کا جو یار ہے، غدار ہے، غدار ہے۔ امریکہ کا جو یار ہے، غدار ہے، غدار ہے۔ بہرحال، سۄ تاریخ چھِ اَسہِ نِش موجود، ییٚمہِ ساتہٕ وقتُک استبداد، ظٲلِم تہٕ جٲبِر وقتہٕ کِس حسینس چھُ بیعت طلب کران۔ بیعت طلب کرنہٕ بجایہِ چھِ أسۍ وٕچھان کہِ حسین علیہ الصلوۃ والسلام چھُ دشمنس سونٛچنہٕ خٲطرٕ مجبوٗر کران۔ ییٚمہِ ساتہٕ حسین بغیر اسلحہ درٛاو، مگر ششماہے علی اصغر اوٚنُن برٛونٛہہ کُن، اَمہِ ساتہٕ گوٚو تِتر بِتر فوج اشقیاس، لشکر یزیدس۔ اے امریکہ و اسرائیل، تُہۍ کۭتیاہ حربہٕ کٔرِو استعمال، تُہۍ کۭتیاہ شیطٲنی طاقت تہٕ شیطٲنی حربہٕ کٔرِو استعمال۔ یہِ چھُ سُہ اکھ قوم، یِم 6 ماہ چھِ میدان زانُن کڑان۔ یہِ چھُ سُہ غیرت مند قوم، یِمن شُرُت تگہِ میدان واتناوُن۔ یہِ چھُنہٕ سُہ قوم یُس خٲلی جوانن چھُ یژھان میدان سوزُن، بلکہ تاریخ چھِ گواہ، حسین علیہ الصلوۃ والسلامن یُس قیامتس تام پیغام دیُت۔ علی اصغر میدان کرنُک مقصد چھُ یِہے کہِ اَسہِ خداے سٕنٛدِ باپتھ ولو چھُ سورُے کینٛہہ قربان کرُن، أسۍ کُنہِ جایہِ سر تسلیٖم تہٕ سر خم گژھو نہٕ کینٛہہ۔ مومنین، افسوس چھُ یہِ، یِم ڈنڈورٕ چھِ دُنیاہس یہِ دِوان کہِ أسۍ ہسا چھِ یژھان ایران یہِ رجیٖم چینج کرُن۔ اتِکۍ حکمران نسا چھِنہٕ عوامس واتان۔ اتِکۍ یُس عوام وٕنکیٚنس چھُ، سُہ نسا چھُنہٕ یِمن حٲکمن نِش رٲضی۔ یُس ہسا ایران عوام چھُ، تِم نسا چھِنہٕ رہبر معظمس نِش ٲسۍ نہٕ رٲضی۔ تِم نسا چھِنہٕ اتہِ کٮ۪ن حُکمرانن نِش رٲضی، مگر یِم حُکمران چھِنہٕ شرمندٕ تہِ گژھان، یِمن چھِنہٕ ذلت تہِ گژھان۔ ییٚمہِ ساتہٕ یِہے أہنٛدسٕے اِشارس پٮ۪ٹھ فلسطینس منٛز یُس بچہِ آب اننہِ گژھان، فلسطین کِس زٔمیٖنس یُس بچہِ غذا منٛگنہٕ خٲطرٕ گژھان، سُہ چھُ یِوان بجایہِ سُہ انہِ آب گرٕ، سُہ چھُ اورٕ مٲرِتھ واپس یِوان سوزنہٕ۔ یِمو بسکیٖن بے گھر کٔرۍ، بلکہِ آز تام چھُ تاریخ روٗزمٕژ کہِ ایرٲنۍ رہبرن چھُنہٕ زانٛہہ تہِ عیش و عشرتٕچ زندگی گُزٲرمٕژ۔ فرمان پر جان بھی قربان ہے۔ سید کے اعلان پر جان بھی قربان ہے۔ رہبر کے فرمان پر جان بھی قربان ہے۔ برابر سۄ زندگی۔ آلِ سعودُک بیان۔ آلِ سعودُک بیان۔ یُس تہِ آز درس چھُ میلان، شعبِ ابی طالب، یِتھ پٲٹھۍ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلمن تٔتھۍ پننِس مختصر اُمتس سۭتۍ بسر کٔر زندگی، یتھ منٛز غذا تہِ اوس نہٕ میسر آسان، یتھ منٛز لباس میسر اوس نہٕ آسان، یتھ منٛز صحیح پٲٹھۍ آرام کرنٕکۍ وسٲیل ٲسۍ نہٕ، یتھ منٛز محسن رسول صلی اللہ علیہ وسلم، محسن اسلام حضرت خدیجۃ الکبریٰ تہِ سۭتۍ سۭتۍ ٲس۔ تمہِ ساتہٕ ٲسۍ تِم پانہٕ راحتس اندر تہٕ قوم اوسُکھ پسماندٕ ترٛوومُت۔ رہبر چھِ ہمیشہِ قوم کِس تٔمِس غریٖب شخصس سۭتۍ زندگی گُزاران، ییٚمِس خٲلی اکہِ وقتٕچ ژوٚٹ آسہِ۔ رہبر ٲسۍ نہٕ بحیثیت اکھ سلطان بٔنِتھ ایرانس منٛز حکمران کینٛہہ۔ آز چھُ یِہے وجہ، ہر گھر، ہر کانٛہہ موج، ہر کانٛہہ صاحبِ اولاد چھُ سیٖنہٕ دگان۔ کیازِ؟ یِم ٲسۍ فقیرانہٕ زندگی بسر کران، اِہنٛدِس منس منٛز اوس درویشی، یِم ٲسۍ درویش مزاج، یِم ٲسۍ نہٕ آمرانہٕ، یِم ٲسۍ نہٕ جابرانہٕ روٗلر، بلکہ امریکہ کِس ذہنس منٛز، اسرائیل کِس ذہنس منٛز چھُ ہمیشہ آسان، اگر یِمے سادٕ زِستہِ، سادٕ زندٕ روزن وٲلۍ ہمیشہ روٗد ایرانٕکۍ حکمران، ایران کہِ دِلہٕ منٛز ہٮ۪کوکھ نہٕ کٔڑِتھ، بلکہ شاہ ملعون، ییٚمۍ سُنٛد آز ناپاک نسل چھُ کوٗشش کران ایران کٮ۪ن دٲخلی معاملاتن اندر۔ شاہ سُنٛد، یُس بیٚیہِ سٕنٛدِس شاہس پٮ۪ٹھ وٕنکیٚنس ایرانس اندر جاسوٗس، ایرانس اندر یُس زن اندرونی حالاتن بگاڑ کرنہٕ خٲطرٕ شاہ سُنٛد سُہ ناپاک نسل، یُس اکہِ زمانہٕ وقتٕکۍ بُت شکن امام خمینیَن مجبوٗر کوٚر وطن ترٛاونہٕ باپتھ۔ یُس وطن ترٛاونہٕ باپتھ مجبوٗر گوٚو، سُہ چھُ آز بیٚیہِ جایہِ نَیہِ سرٕ کلہٕ ہٮ۪وان کڑُن، مگر وُنہِ چھُ خیبری موجوٗد، وُنہِ چھُ خیبرٕکۍ پیروکار موجوٗد، وُنہِ چھُ عاشوٗرایی موجوٗد۔ أسۍ دِمو نہٕ یُس تہِ یِہنٛدِس ہواہس پٮ۪ٹھ، یُس تہِ امریکن یا اسرائیلی ہواہس پٮ۪ٹھ بیٚیہِ اکہِ لٹہِ یَژھِ ایرانس منٛز افراتفری کرٕنۍ، تٔمۍ سُنٛد سورُے خانوادٕ، بلکہِ تٔمۍ سٕنٛدۍ ناپاک عزائم گژھن نیست و نابود۔ مردہ باد! امریکہ مردہ باد! مردہ باد! مردہ باد! اسرائیل مردہ باد! ظلم کتنا بھی مارو گے، گھر گھر سے حسینی نکلے گا۔ کتنے حسینی مارو گے، گھر گھر سے حسینی نکلے گا۔ اللہ اکبر! خامنہ ای رہبر! اللہ اکبر! خامنہ ای رہبر! ظلم کتنا بھی شدید ہو جائے، ظلم کتنا بھی شدید ہو جائے، بچہ بچہ شہید ہو جائے، ہم حسینی ہیں، حسینی رہیں گے، چاہے ساری دنیا یزید ہو جائے۔ لبیک یا حسین! لبیک یا حسین! لبیک یا حسین! لبیک یا حسین! ہے بندگی کے دیس میں سب سے بڑا حسین، ہے بندگی کے دیس میں سب سے بڑا حسین۔ کرتا رہا خدا کے لیے کیا سے کیا حسین۔ لبیک لوگ کہتے ہیں پروردگار کو، لبیک لوگ کہتے ہیں پروردگار کو، پروردگار خود یہ کہے، لبیک یا حسین، لبیک یا حسین، لبیک یا حسین، لبیک یا حسین۔ اے ہماری درسگاہ کربلا، کربلا۔ اے ہماری درسگاہ کربلا، کربلا۔ کا سیدھا راستہ کربلا، کربلا۔ کا سیدھا راستہ کربلا، کربلا۔ نعرہ تکبیر۔ نعرۂ رسالت۔ پنج نعرہ، پنجتنی و ایک نعرہ حیدری، حیدری، حیدری۔ اللہ اکبر۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ اسرائیل۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ اسرائیل۔ ایران کے مجاہدوں، ہم تمہارے ساتھ ہیں۔ ایران کے مجاہدوں، ہم تمہارے ساتھ ہیں۔ دُنیہُک دستور چھُ یہِ، ییٚمہِ ساتہٕ تہِ کُنہِ جایہِ زیادتی گژھِ، عالمی ایوانن منٛز چھُ تلاطم وۄتھان، عالمی برادری چھِ تَمہِ ساتہٕ بیدار گژھان۔ نسا یتھ خطس منٛز چھُ ظلم سپدان، یتھ خاص زمینس پٮ۪ٹھ چھُ ظلم سپدان، تَمہِ ساتہٕ چھُ ژۄپٲرۍ یِم دعویدار آسان چھِ، تِم چھِ یہِ ظلم بنٛد کرنٕچ کوٗشش کران۔ مگر أسۍ چھِ وٕچھان لگاتار آغا حسن نصراللہس پتے، قاسم سلیمانیس پتے، ابراہیم رئیسی، ییٚمہِ ساتہٕ تہِ عالمی برادری کُنہِ جایہِ جمع گژھان چھِ، بجائے اس کے تِم رُکاون یُس خوٗنخوار درندٕ گوٚمُت چھُ۔ آز چھُ یہِ أکِس جایہِ امن قٲیِم کرنہٕ کِس ناوس پٮ۪ٹھ تتہِ کِس تمام لیڈرشپس ختم کران، تتہِ کِس عوامس مظلوم کران، بلکہ یوٗتاہ چھُ انتہا ظلم و بربریتُک کہ نہ کہ وۄنۍ چھُ خٲلی فوجی کمانڈر یِوان ٹارگیٹ کرنہٕ، بلکہ یِم روحانی قیادت، یُس اسلامی روح چھُ، یِم پیروکار محمد و آل محمد تتھ سیرتس برونٛہہ پکناون وٲلۍ چھِ، وٕنکیٚنس چھِ تِم یِوان ٹارگیٹ کرنہٕ۔ شہادت ہماری وراثت ہے، بقا، بقا آرزو، سما ہے علی کی ذات، اعلان فتح، دین خدا ہے علی کی ذات۔ نعرہ حیدری! حیدری! ہم شیعہ کس کے؟ ہم شیعہ کس کے؟ ہم شیعہ کس کے؟ امریکہ کا جو یار ہے، غدار ہے، غدار ہے۔ اسرائیل کا جو یار ہے، غدار ہے، غدار ہے۔ وینزویلا کا جو یار ہے، غدار ہے، غدار ہے۔ ان کا پیروکار ہے، غدار ہے، غدار ہے۔ خامنہ ای تیرے خون سے انقلاب آئے گا۔ شہید تیرے خون سے انقلاب آئے گا۔ شہید کی جو موت ہے، وہ قوم کی حیات ہے۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، تاریخ چھِ گواہ کہ ایرانی حکمرانو چھُنہٕ زانٛہہ تہِ کٔرمٕژ کوٗشِش بعد از انقلاب، زانٛہہ تہِ کوٗشِش کٔرمٕژ کُنہِ دُنیہکِس خطس منٛز گژھِ امن درہم برہم گژھُن، کٲنٛسہِ اِنسان سٕنٛز زندگی گژھِ مفلوج گژھٕنۍ، کُنہِ مُلکٕکۍ اندروٗنی حالات گژھن بِگڑٕنۍ، بلکہ ہمیشہ روٗد کوٗشِش مسلمان تہٕ مومنن ہٕنٛز سربلندی، بلکہ یہِ ٲس تِتھے پٲٹھۍ ناگوار وقت کٮ۪ن طاغوتن تہٕ ظٲلمن، یِتھ پٲٹھۍ امیر المومنین برداشت ہیوٚک نہٕ تَمہِ وقتہٕ قومن کٔرِتھ، امیر المومنین سٕنٛز عدالت ہیٚچ نہٕ برداشت کٔرِتھ۔ یِہوٚے اوس آز دُشمنس کُتُر کہ أسۍ ہٮ۪کو نہٕ تٔمۍ سٕے علی سُنٛد نائب علی خامنہ ای برداشت کٔرِتھ، یُس حقُک علم بردار، عدالتُک علم بردار، انسانیتُک علم بردار آسہِ۔ تاریخ چھِ گواہ، بعد از رسول اللہ ساروی کھۄتہٕ مصائب یِم آیہِ، تِم آیہِ اہلِ بیت علیہم الصلوۃ والسلامن۔ یِہنٛدِ دٔسۍ کٲنٛسہِ نۄقصان ووت نہٕ، بلکہ یِم ہمیشہ ٲسۍ انسانیتُک علم بردار۔ مگر افسوس چھُ یہِ، بجائے اس کے کینٛہہ مملکت یِم وٕنکیٚنس کنڈم کرہن کہ اکھ بربریت ہسا گٔژھ رُکاونہٕ یِنۍ، تِم چھِ ونان، امریکن بیسن پٮ۪ٹھ اگر حملہٕ گوٚو، تِم چھِ سٲنِس خطس منٛز۔ افسوس، اگر نہٕ تِم مدد تہِ ہٮ۪کن کٔرِتھ، مگر دُشمنس مت کٔرۍ تو آبیٲری۔ اے کاش، اگر نہٕ تُہۍ مدد تہِ ہیٚکِو کٔرِتھ، اگر نہٕ تُہۍ سپورٹ تہِ ہیٚکِو کٔرِتھ، مگر دُشمنس مت دیٖتو پنُن پلیس، دُشمنس مت دیٖتو پنٕنۍ جاے، تاکہ مزید کرِ سُہ اتھ مظلوم قومس پٮ۪ٹھ زیادٕ بربریت۔ کس قوم کو موت سے ڈراتے ہو؟ ارے سنو، کس قوم کو موت سے ڈراتے ہو؟ ہم بگوڑوں کے دیوانے ہوتے تو شاید ڈر جاتے، ہم بگوڑوں کے دیوانے ہوتے تو شاید ڈر جاتے، لیکن ہم علی کی ولایت کا اقرار کرتے ہیں۔ نعرہ حیدری، حیدری۔ بہرحال، اللہ تعالیٰ کٔرِن یہِ دھوکہٕ ویتراونُک یتھ قومس حوصلہٕ تہٕ ہمت عطا۔ مومنین، کمر گوٚو خم، چشمہٕ چھِ نم، ہر گرٕ منٛز چھُ زن خامنہ ای سُنٛد جنازٕ وۄتھان۔ اے دشمن ولایت، نہ کہ تۄہہِ کوٚڑوٕ ایران پٮ۪ٹھ جنازٕ، ہر بستی منٛز درٛاو رہبر معظم انقلاب اسلام سُنٛد جنازٕ۔ یہِ درٛاو نہٕ ایران تہران منٛز جنازٕ۔ یہِ تھٲیِو یاد، اے دشمن اسلام، اے صہیونی، اے امریکہ و اسرائیل، ہر گرٕ منٛز درٛاو رہبر، مگر ضروٗر یہِ پیغام دِتھ، حسینی ییٖتِس کالس ٲخری دمس تام زِندٕ روزِ، تیٖتِس کالس چھُنہٕ یہِ قطعاً استبدادس تہٕ جٲبرس برونٛہہ کنہِ سر جُکاون وول آسان۔ از درٛاو ہر گرٕ جنازٕ، ہر بستی جنازٕ۔ مومنین، اللہ تعالیٰ کٔرنو اجر عظیم عطا۔ یِہے چھُ پٔزۍ پٲٹھۍ تایید، یِہے چھُ پٔزۍ پٲٹھۍ یہِ صدا، ییٚمۍ ہر گرس منٛز از یہِ غم نَیہِ سرٕ زِندٕ کوٚر۔ یِتھ پٲٹھۍ کربلاہس منٛز حسین علیہ السلام سٕنٛز شہادتن ہر گرٕ زِندٕ کوٚر۔ امام خامنہ ای، ییٚمِس سانِس منٛز چھُ یہِ خامنہ ای روزان، ہر دِلس منٛز چھُ یہِ خامنہ ای روزان۔ امہِ شہادت سۭتۍ أسۍ چھِ وٕچھان سورُے عالمِ انسانیت گوٚو سوگوار۔ مومنین، تُہۍ مہٕ کٔرِو یہِ گِلہٕ کہِ باقٕے چھِنہٕ غمگیٖن۔ واللہ، واللہ، اَسہِ چھُ کربلا پٮ۪ٹھَے وراثت میٖجمٕژ۔ أسۍ ژَٹو، یُتھ نہٕ کٲنٛسہِ کُن اَتھٕ تُلِو، یُتھ نہٕ کٲنٛسہِ بے نظری وٕچھِو، بلکہِ یِم تہِ چھِ مُسلمان سٲنۍ، یِم تہِ سانہِ ماجہِ بیٚنہِ ییٚتٮ۪تھ چھِ، یِم نیرن با احترام پن پننٮ۪ن گرن کُن، پن پننٮ۪ن گامن کُن واپس۔ یِم نوجوان چھِ، اگر یِمن امکان گژھِ، تِم تہِ نیرن پننٮ۪ن بستین کُن واپس۔ یِم نوجوان ییٚتٮ۪ن جمع گٔے، انشاءاللہ اللہ تعالیٰ کٔرِن تُہنٛز یہِ سعی قبول۔ امام زمانہ چھُ سون حافظ، امام زمانہ چھُ برابر یتھ غمس منٛز شریک، أسۍ تہِ چھِ تٔتھۍ سۭتۍ دۄکھس شریک۔ السلام عليك يا أبا عبد الله وعلى الأرواح التي حلت بفنائك، عليك مني سلام الله أبدا ما بقيت وبقي الليل والنهار، ولا جعله الله آخر العهد مني لزيارتكم. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. اللهم كن لي.